بسم اللہ الرحمن الرحیم۔ بہٕ چھَس ٹیٖچر نُصرت حیرا، UPS Dar محلہ۔ آز چھِ ڈیٹ 27 مے، کلاس فورتھ پرٛایمری، سبجکٹ اردو۔ پیارے بچو، السلام علیکم۔ تُہۍ کٔڑِو پیج نمبر 39۔ چوٗنٛکہِ أسۍ چھِ پران آز مٹی کا تیل۔ سبق پوٚر اَسہِ، آز کرو أسۍ اَمِکۍ سوالات۔ گۄڈٕنیُک سوال چھُ اَسہِ، پڑھیے اور سمجھیے۔ ییٚتہِ حظ چھِ کینٛہہ لفظ تہٕ یِہُنٛد چھُ اَسہِ معنی پَرُن۔ تۄہہِ تہِ چھُو پَرُن تہٕ بیٚیہِ یاد تہِ کَرُن۔ گہرائی، سب سے نیچی جگہ، یعنی کہِ یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان سَیَر، سُن۔ کنواں گوٚو کیوٗر یا وَنوس ناگ، چشمہ۔ گاڑھا گوٚو موٹا۔ نکھر جانا گوٚو چمکنا۔ ناپید گوٚو نابود یا غائب۔ گریس، تیل کی ایک قسم جو مشینوں کے پرزوں کو چکنا رکھنے کے لیے استعمال کی جاتی ہے۔ یُس کہِ زَن تۄہہِ سارنٕے وٕچھمُت تہِ چھُو، گریٖس لَگان کَتھ تہٕ پَتہ تہِ چھُو۔ تارکول، أسۍ وَنان چھِ تارکول۔ تارکول، تیل کی موٹی تہہ جو سڑکوں پر بچھائی جاتی ہے۔ سیال، بہتی ہوئی چیز، یُس نہٕ رُکہِ کینٛہہ۔ پَتہٕ چھُ دوٚیِم سوال، سوچیے اور بتائیے، مٹی کا تیل کہاں پایا جاتا ہے؟ جواب چھُ، سوال چھُ وَنان، میٚژِ تیٖل کَتہِ چھُ یِوان لَبنہٕ، یہِ کَتہِ چھُ نیران؟ جواب چھُ، مٹی کا تیل زمین کے اندر گہرائی میں پایا جاتا ہے۔ میٚژِ تیٖل چھُ نیران زٔمیٖن منٛز، مگر کَتَتھ؟ واریاہ تَل، واریاہ زٔمیٖن کہِ سٔنٛرِ تَل چھُ یہِ کَڑنہٕ یِوان۔ دوٚیِم سوال چھُ، مٹی کے تیل کو زمین سے کیسے باہر نکالا جاتا ہے؟ جواب چھُ، مٹی کے تیل کو زمین کی گہرائیوں سے مشینوں کے ذریعے سے باہر لایا جاتا ہے۔ میٚژِ تیٖل کِتھ کٔنۍ چھُ یِوان نٮ۪بر کَڑنہٕ؟ میٚژِ تیٖل چھُ یِوان زٔمیٖن کہِ سٔنٛرِ منٛز مِشیٖنَن ہٕنٛدِ ذٔریعہٕ نٮ۪بر کَڑنہٕ۔ پَتہٕ چھُ ترٛیٚیِم سوال، پیٹرول کس طرح تیار کیا جاتا ہے؟ دَپان پیٹرول کِتھ پٲٹھۍ چھُ تیار گژھان؟ سیاہ گاڑے مٹی کے تیل کو صفائی کے لیے بڑے کارخانوں تک بڑی پائپوں کے ذریعے سے پہنچایا جاتا ہے، جہاں اس کی صفائی کے مرحلے سے گزرنا پڑتا ہے۔ اس طرح پیٹرول تیار کیا جاتا ہے۔ دَپان یُس ہسا میٚژِ تیٖلُک یہِ اکھ یہِ حصہٕ چھُ، ییٚلہِ اَتھ صفٲیی چھِ گژھان، یُس اَتھ یہِ موٚٹ حصہٕ چھُ آسان، ییٚلہِ اَتھ وار چھِ صفٲیی گژھان کارخانَن منٛز پایپو ذٔریعہٕ، تہٕ ییٚلہِ اَمِچ صفٲیی وار گژھِ، ییٚلہِ اَمیُک رنٛگ خوٗب نِکھرِ، تہٕ تِژھ گَرِ چھِ اَتھ بَنان، تِژھ گَرِ چھِ وَنان اَتھ پیٹرول۔ ییٚلہِ اَتھ پوٗرٕ صفٲیی گژھِ، تِژھ گَرِ چھِ یہِ وَنان اَتھ پیٹرول، یُس پَتہٕ یِوان چھُ جہازَن ترٛاونہٕ یا یِمَن کارخانَن چھُ یِوان استعمال کرنہٕ۔ پَتہٕ چھُ ژوٗرِم سوال، مٹی کے تیل کو سیاہ سونا کیوں کہا جاتا ہے؟ دَپان میٚژِ تیٖلَس کیٛازِ چھِ یِوان وَننہٕ سیال سونا؟ تہٕ یہِ چھُ مےٚ تۄہہِ راتھ سبقَس منٛز تہِ ووٚنمُت، مٹی کے تیل کے بے شمار فائدے ہیں اور یہ بہت ہی قدرتی انمول تحفہ ہے، جس کی وجہ سے مٹی کے تیل کو سیال سونا کہتے ہیں۔ دَپان میٚژِ تیٖلٕکۍ چوٗنٛکہِ واریاہ بے شمار فٲیدٕ چھِ اَتھ، یہِ چھِ قُدرتی تحفہٕ اَسہِ خۄدایَن بخشمُت۔ تہٕ دَپان اَتھ ہسا چھِ حدٕ بٔدی فٲیدٕ۔ یہِ چھُ گاڑٮ۪ن تہِ لَگان، سڑکَن تہِ، اَمیُک ہر کانٛہہ چیٖز چھِ لَگان ضروٗرت، اَمیُک چھُنہٕ کانٛہہ تہِ چیٖز پٮ۪وان ترٛٲوِتھ ژھٕنُن۔ تہٕ تَوَے چھِ اَتھ وَنان سیال سونا، یعنی کہِ چَلوُن یُس روزِ۔ یِتھ کٔنۍ وَنان أسۍ بہتی ہوئی ندی یا بہتا ہوا دریاو، آبٕکۍ پٲٹھۍ یُس یہِ رَوان دَوان روزِ، یِتھَے کٔنۍ چھُ یہِ تہِ سُہ چیٖز یُس رَوان دَوان چھُ روزان، تَوَے چھِ اَتھ وَنان سیال سونا۔ پَتہٕ چھُ پوٗنٛژِم سوال، مٹی کے تیل کا بچا ہوا گاڑھا مواد کس کام آتا ہے؟ یُس ہسا میٚژِ تیٖلُک پوٚتُس پَتہٕ یہِ بچومُت چھُ آسان یہِ گاڑھا مواد، سُہ موٚٹ، سُہ یَتھ أسۍ یہِ وَنان چھِ، سُہ پٔلِم ہِش چھِ آسان تَلہٕ، دَپان یہِ کَتھ چھِ لَگان؟ مٹی کے تیل کے بچے ہوئے گاڑھے مواد سے ہم گریس، موم بتی و تارکول جیسی کارآمد اشیاء بناتے ہیں۔ یُس ہسا میٚژِ تیٖلُک یہِ بچومُت مواد چھُ آسان، اَتھ چھِ أسۍ بَناوان گرٛیٖس۔ موم بتی تہٕ تارکول، یُس ہسا پَتہٕ سڑکَن پٮ۪ٹھ چھِ لَگان تارکول، گرٛیٖس چھِ لَگان گاڑٮ۪ن یا کارخانَن ہٕنٛدٮ۪ن تِمَن پٔرزَن نرم تھاونہٕ خٲطرٕ۔ موم بتی چھِ تۄہہِ پَتہ، موم بتی گٔے شمع وغیرہ، یِتھۍ یِتھۍ چیٖز چھِ اَتھ بَنان۔ تہٕ بَچو، آز کہِ خٲطرٕ گوٚو یُتُے کٲفی۔ یِم سوال تُلِو تُہۍ کاپی پٮ۪ٹھ، وۄزلہِ سۭتۍ لیکھِو سوال تہٕ بِلِو سۭتۍ لیکھِو جواب تہٕ سۭتۍ سۭتۍ کٔرِو یاد۔